عمر اوس عبداللہ ابن عباسس رضی اللہ عنہس۔ 13 ؤری عمرِ منٛز کوٚر ابن عباسن اعلان، ییٚمِس ترٛہو پارو منٛز کُنہِ پارُک تفسیٖر چھُ ضروٗرت، سُہ کٔرِن 13 وُہرِس نوجوانس کُن رٲبطہٕ۔ اگر از 13 وُہرِس نوجوانس وٕچھو، سُہ چھُ لیز تہٕ کُرکُرے کھٮ۪نس منٛز آوُر۔ چھا؟ تٔمِس اگر ونو، ما معنی التفسیر، ہیٚکیٛاہ ؤنِتھ؟ ہیٚکیٛاہ ؤنِتھ؟ امام پیوٚو ضروٗرت، محلہٕ والٮ۪ن امام۔ تِم آیہِ ژھانٛڈنہِ امام در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدیٖنہٕ کِس أکِس محلس پیوٚو امام ضروٗرت۔ بخاری کتاب المغازی پٔرۍزیو تُہۍ۔ اَسہِ چھِ بدقسمتی، أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار۔ شاید اگر بہٕ صورِ کِس گوٚبرس ونہٕ بخاری شریفُک مکمل ناو ون، شاید آسٮ۪س نہٕ پتہ۔ میون یہِ ظۄن ٲسِن غلط۔ اگر بہٕ ونس امام مسلم سٕنٛز خدمت باو مےٚ اکہِ لٹہِ، ون امام مسلمن کِتھ پٲٹھۍ کوٚر حدیث جمع، شاید ہیٚکہِ نہٕ ؤنِتھ، شاید ہیٚکہِ نہٕ ؤنِتھ کینٛہہ۔ ہاں، تنقید کرنس منٛز چھِ أسۍ سٮ۪ٹھاہ برونٛٹھ، أکِس اکھ اوورٹیک کرنس منٛز چھِ أسۍ سٮ۪ٹھاہ برونٛٹھ۔ معاف کٔرۍزیو مےٚ۔ یِمن آو امام سٕنٛز مسلہٕ پیش، یِم آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر 7 وُہرِس بچس اشارہ۔ کٔژ وُہرِس؟ فرموس، فلٲنۍ محلہٕ والٮ۪ن چھِ امام سٕنٛز ضروٗرت، ژٕ گژھ کھڑا۔ 7 وُہُر بچہِ گوٚو کھڑا۔ فرمووُکھ، ییٚتہِ چھِ 7 وُہٕرۍ بچہِ قرآنِ مجیدٕکۍ ماہر، گٔژھِو یِہوٚے بچہِ نیٖہُن، یِہوٚے کرنایہِ تۄہہِ محلہٕ چہِ مسجدِ امامت۔ کٔژ وُہُر بچہِ بنیو امام؟ ییٚتہِ چھُ وُنہِ شاید مسلہٕ پرٛژھنہٕ یِوان، 12 وُہُر ہیٚکہِ حظ بانگہِ بٔنِتھ؟ ان میریڈ لگہِ حظ امام؟ ان میریڈ ہیٚکہِ حظ تکبیر پٔرِتھ؟ یہِ چھُ 7 وُہُر امام کوٚرمُت مقرر۔ طرفه بأيديكم فتمسكوا به فإنكم لن تضلوا ولن تهلكوا بعده أبدا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم احفظنا يا فياض من جميع البلايا والأمراض. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یس ذاتِ پاکن پان کوٚرنَے ناو محمد، تس ناو بٔڑِس نُندٕ بٲنِس کرتہٕ مُبارک۔ تس ناو بٔڑِس نُندٕ بٲنِس کرتہٕ مُبارک۔ معراج کرنو پاک ذاتن رٲژ پہرس منٛز۔ تس شان بٔڑِس رہنماہس کرتہٕ مُبارک۔ تس شان بٔڑِس رہنماہس کرتہٕ مُبارک۔ سُے بور ساران کمزورن نوتوانن ہُنٛد۔ سُے بور ساران کمزورن نوتوانن ہُنٛد۔ تس رحمتن للعالمینس کرتہٕ مُبارک۔ تس رحمتن للعالمینس کرتہٕ مُبارک۔ تتھ طائفس منٛز خوٗن ہوروُکھ، توتہِ کوٚرُکھ دُعا۔ تتھ طائفس منٛز خوٗن ہوروُکھ، توتہِ کوٚرُکھ دُعا۔ تس تاج دارس وفادارس کرتہٕ مُبارک۔ تس تاج دارس وفادارس کرتہٕ مُبارک۔ کُس ٹوٹھ مکہ ترٛاوُن پیوٚو وٲتۍ مدینہ۔ کُس ٹوٹھ مکہ ترٛاوُن پیوٚو وٲتۍ مدینہ۔ تس یارِ گارس گاٹہٕ جارس کرتہٕ مُبارک۔ تس یارِ گارس گاٹہٕ جارس کرتہٕ مُبارک۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف ہذا، ذمہ داران حلقہ جمعیت ہذا، سامعین ذی وقار، ذی عزت و پردہ نشین ماجہِ کورِ ہمشیر۔ اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ وحدتس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بے شمار مخلوقاتن ہُنٛد خالق برحق چھُ رب کائنات۔ یِمن تمام مخلوقاتن منٛز شرف واجِنۍ مخلوق بنٲو ربن انسٲنی مخلوق، یِمن اللہ تعالیٰ ہن دۄیہِ قٕسمٕچ ضروٗریات تھایہِ، اکھ گٔے جسمٲنی، بیٚیہِ گٔے روحٲنی۔ یِہنٛدِ جسمٲنی ضروٗریات خٲطرٕ تہِ کوٚر بہتریٖن انتظام یِہنٛدِ خالق برحقن، معبود برحقن۔ اور روحٲنی تعلیٖم و تربیتُک تہِ کوٚر بہتریٖن انتظام سٲنۍ معبوٗدِ برحقن۔ اللہ تعالیٰ ہن سوٗز وِزِ وِزِ کتبہائے آسمٲنی، مگر یِمن تمامن سوائے القرآن تحریف آو کرنہٕ اور تِم سارے کتاب گٔے منسوخ۔ باقی روٗز قیامتس تام اکھ کتاب، ییٚمہِ کہِ حفاظتٕچ ذمہ دٲری پانہٕ ہیٚژ وحدہ لا شریکن۔ اور انسانن آو وننہٕ کہِ تۄہہِ اگر ہدایتُک چھُ تلاش، تۄہہِ اگر کامیٲبی ہُنٛد چھُ تلاش، تۄہہِ اگر عزت و وقار چھُ مطلوب، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ لازم تُہۍ جوٗڑِو بلا لحاظ مسلک و جماعت تتھ عظیٖم کتابہِ سۭتۍ پنُن رشتہٕ مضبوٗط بُنیادن پٮ۪ٹھ، یۄس کتاب انسٲنیت کہِ ہدایت خٲطرٕ نٲزِل آیہِ کرنہٕ، 23 ؤرین ہٕنٛزِ پیغمبرانہٕ زندگی اندر نبی رحمت صلی اللہ علیہ وسلم ہس۔ اور وننہٕ آو، یا ایھا الناس، اے تِمو لوٗکو، یِم کائناتس اندر لسن تہٕ بسن، تُہۍ عرب چھِوا، عجم چھِوا، تُہۍ قصبٕکۍ چھِوا، تُہۍ گامٕکۍ چھِوا، الناس چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ قد جاءتکم موعظۃ من ربکم، بتحقیق آیہِ تُہنٛدِس رۄب سٕنٛدِ طرفہٕ تُہنٛدِ خٲطرٕ اکھ نصیحت واجِنۍ کتاب نٲزِل کرنہٕ۔ یہِ چھَنہٕ صرف نصیحت یوت، بلکہِ چھِ اتھ کتابہِ اندر اللہ تعالیٰ ہن مکمل ہدایت تھومُت، وہدی ورحمۃ، یُتُے یوت نہٕ، وشفاء لما فی الصدور، یِم تۄہہِ دِلن ہٕنٛز بیمارِ چھِ، اگر تُہۍ یژھان چھِو تِمو بیماریو نِش شفایاب سپدُن، اتھ ہیٚکہِ نہٕ کانٛہہ میڈیکل ساینس یا میڈیکل ڈاکٹر علاج کٔرِتھ۔ اگر تۄہہِ مختلف دِلن ہٕنٛز بیمارِ چھِ وٕنکیٚنس گٔمژٕ گیراو کران، یِمن تمام بیمارٮ۪ن ہٕنٛدِ شفا خٲطرٕ چھُ رۄبن سوٗزمُت القرآن۔ یُتُے یوت نہٕ، وہدی، بیٚیہِ چھِ یہِ ہدایتٕچ کتاب، ورحمۃ للمؤمنین، یِہوٚے چھِ رحمتُک پیغام مومنن ہٕنٛدِ خٲطرٕ سوزنہٕ آمُت۔ اتھ کۭژاہ عظمت! قل بفضل اللہ وبرحمتہ، تُہۍ ؤنِہُکھ، اے محمد صلی اللہ علیہ وسلم، بفضل اللہ وبرحمتہ، یُس یہِ اللہ تعالیٰ ہن فضل تہٕ پننہِ رحمت تھوو انسانیتس شامل، اور اللہ تعالیٰ گوٚو مہربان، ییٚمہِ انسانیت کہِ ہدایت خٲطرٕ سوٗز یہِ عظیٖم کتاب رب کائناتن۔ رب فرماوان، اس سے بڑھ کے کوئی اور فضل نہیں ہو سکتا ہے، اس سے بڑھ کے کوئی اور رحمت نہیں ہو سکتی ہے۔ ساروی کھۄتہٕ بٔڑ رحمت تہٕ بوٚڑ فضل چھُ انسانیتس پٮ۪ٹھ، یِہنٛدِ خٲطرٕ آیہِ یہِ الکتاب، القرآن نٲزِل کرنہٕ۔ یِمن ؤنِو، قل بفضل اللہ وبرحمتہ فبذلک فلیفرحوا۔ یۄس یہِ کتاب تۄہہِ نِش تِتھے پٲٹھۍ موجود، یِتھ پٲٹھۍ یہِ نٲزِل آیہِ کرنہٕ، یۄس یہِ کتاب رۄبن تُہنٛدِ خٲطرٕ محفوظ تھٲو۔ اللہ تعالیٰ فرماوان، ہو خیر مما یجمعون۔ دنیا دارو، سرمایہ دارو، دینار و درہم تھاون والیو، بینک بیلنس تھاون والیو، جاہ و حشمت تھاون والیو، سرمایہ دارو، اگر تۄہہِ نِش کتاب چھِ، تیٚلہِ چھِو تُہۍ شرعی طور سرمایہ دار، رِچسٹ ون، لکیسٹ ون۔ اگر تۄہہِ نِش ان گِنت دولت تہِ آسہِ، اگر نہٕ قرآن آسہِ تۄہہِ ہیوٚچھمُت، اگر نہٕ قرآن آسہِ تۄہہِ زونمُت، اگر نہٕ قرآن آسہِ تۄہہِ پوٚرمُت، اگر نہٕ قرآنِ مجیدٕچ زانکٲری آسہِ تۄہہِ، تیٚلہِ چھِو تُہۍ از رویہِ دیٖن ساروی کھۄتہٕ غریٖب، ساروی کھۄتہٕ کمزور۔ امیر چھُ سُہ ییٚمِس اللہ تعالیٰ ہن قرآنِ مجیدُک فہم کوٚر عطا، قرآنِ مجیدُک نوٗر کوٚر عطا، قرآنِ مجیدٕچ تعلیٖمات کر عطا، قرآنِ مجیدُک سوٗجھ بوٗجھ کوٚر عطا۔ قرآنِ مجیدُک ماہر یُس بنیو، سُہ چھُ کائناتس منٛز کرٛہُن آسنہٕ باوجوٗد، پہاڑِ منٛز بسنہٕ باوجوٗد، یتھ سورِ کِس بازرس منٛز بوٗٹن پالش کرنہٕ باوجوٗد، ساروی کھۄتہٕ زیادٕ امیر در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، شرح کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمون، ان افضل الناس، اگر تُہۍ دُنیاہس اندر چھِو وٕنکیٚنس پاپولیشن لبان 8 ارب یا 8.5 ارب، یِمن تمام انسانن منٛز اگر تُہۍ ساروی کھۄتہٕ افضل آسہِ زانُن، سُہ کُس چھُ؟ سُہ چھُنہٕ یُس شکلہٕ صوٗرتہٕ کِنۍ اعلیٰ، یُس پۄشاکہٕ کِنۍ سٮ۪ٹھاہ اعلیٰ، یُس فیکٹری تہٕ کمپنی تھاونہٕ کِنۍ سٮ۪ٹھاہ برونٛٹھ، یُس تجارت تھاونہٕ کِنۍ سٮ۪ٹھاہ برونٛٹھ۔ فرمووُکھ کُنہِ جایہِ ان افضل الناس، کُنہِ جایہِ خیرکم، تۄہہِ ساروی منٛز چھُ بہتر من تعلم القرآن وعلمہ، ییٚمۍ تۄہہِ منٛز قرآنِ مجیٖد ہیوٚچھ، ییٚمۍ تۄہہِ منٛز قرآنِ مجیٖد ہیٚچھنٲو۔ یی چھُ میانہِ موضوعُک لُبِ لُباب۔ مسلمان چھِ أسۍ سٲری، الحمدللہ۔ No doubt کہ we have different school of thought, but ultimately we represent himself as Muslim. آخر کار چھِ أسۍ سٲری مسلمان۔ ییٚلہِ أسۍ سٲری چھِ مسلمان، تیٚلہِ چھُ مسلمان سٕنٛدِ خٲطرٕ لازم أمِس گژھِ تتھ وراثتس سۭتۍ رشتہٕ آسُن مضبوٗط، یۄس وراثت سانہِ خٲطرٕ دینی طور سوزنہٕ آیہِ۔ سۄ وراثت چھِ کیٛاہ؟ کوئی جھگڑا نہیں، کوئی اختلاف نہیں، کوئی ایک دوسرے کے تئیں سوء ظن پھیلانے کی اجازت نہیں ہے۔ کوئی لڑنے جھگڑنے کی نہ کل اجازت تھی، نہ آج اجازت ہے۔ ہم کل بھی ایک تھے، آج بھی ایک ہے۔ أسۍ ٲسۍ راتھ تہِ اکھ، از تہِ اکھ، مگر ییٚمۍ چیٖزن أسۍ دوٗرٲے، سُہ چھُ امہِ موٗجوٗب، کیازِ أسۍ چھِ بُنیٲدی پننہِ وراثت نِش محروٗم تہٕ بعیٖد۔ اتحاد و اتفاق خٲطرٕ یُس قرآنِ مجیدن کوٚر سورہ آلِ عمرانس اندر اکھ عظیٖم نسخہٕ پیش، سُہ کیٛاہ کوٚرُن؟ تُہۍ چھِو زانن وٲلۍ، یہِ چھُ سوُر، ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ جوان۔ رۄبن کیٛاہ ووٚن؟ ییٚتھس رۄبن ووٚن، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" اگر تۄہہِ اتحاد چھُ ضرورت، تیٚلہِ چھُ تۄہہِ اللہ تعالیٰ سٕنٛدِ رزِ کرٕنۍ مضبوٗطی سان۔ یہِ رز گٔے کیٛاہ؟ لڑایہِ بغٲر۔ یہِ رز چھا اُمتس ییٚلہِ ژور حصہٕ کرو، پانٛژھ حصہٕ کرو، شےٚ حصہٕ کرو، سۄے چھا؟ یہِ رز کیٛاہ چھِ؟ القرآن حبل اللہ۔ یہِ رز چھِ اللہ تعالیٰ سٕنٛز کِتاب۔ ییٚمہِ کِتابہِ سۭتۍ جوٗڑ رِشتہٕ، سُے چھُ ییٚمہِ آیتُک مصداق۔ واعتصموا بحبل اللہ جمیعا۔ مگر کتاب چھِ سمجھِنۍ توٚتام محال، یوٚتام نہٕ کتابہِ ہُنٛد شارح آسہِ سۭتۍ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضانس گٔے 1 رٮ۪تھ تہٕ 19 دۄہ رۄخصت سپدمٕتِس۔ آز اوس 19 ذی القعدہ، 20 ذی القعدہ گوٚو شروع۔ تی گوٚوا؟ 1 رٮ۪تھ تہٕ 19 دۄہ گٔے ماہ رمضانس رۄخصت سپدمٕتۍ۔ کیٛاہ ووٚن قرآن مجیدن؟ کلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر ثم أتموا الصيام إلى الليل ولا تباشروهن وأنتم عاكفون في المساجد۔ سورہ بقرہٕچ آیت۔ ییٚتھس رۄبن ماہ رمضانٕکۍ احکامات کٔرۍ بیان، تُہۍ چھِو زانان، بہٕ چھُس تھوڑا اِلابریٹ کران۔ یکدم أنۍ زٕ پنداو کرٛہِنۍ تہٕ سفید۔ کٔمۍ أنۍ؟ عدی بن حاتمن۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ صحابین أنۍ زٕ پنداو، اکھ أنِن کرٛہِنۍ، بیٚیہِ کیٛاہ أنِن؟ تھٲوٕن تٔکیَس تلہٕ کنہِ۔ 2 منٹ گُزرن، 3 منٹ گُزرن، تٔکی تُلن تھوٚد، دپان ییٚلہِ ڈِفرنشیٹ گژھِ، یہِ گٔے کرٛہِنۍ، یہِ گٔے سفید، توٚتتھ تامتھ چھُ مےٚ سحر کھٮ۪نس اجازت۔ بہت وقت گُزرا، آفتاب ہیوٚتُن کھسُن، مگر أمِس صحابیس چھُنہٕ کرٛہنِس تہٕ سفیدس گژھان تمیٖز۔ ییٚلہِ أمۍ پنُن پان لوٚب انتہٲئی زیادٕ بے قرٲری منٛز، یہِ گوٚو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پٔر قرآن مجیدٕچ آیت، کلوا واشربوا، کھیٚیِو تہٕ چیٚیِو توٚتام، یوٚتام سفید لکیٖر گژھن ظٲہِر، کرٛہُن تہِ گژھِ الگ، سفید تہِ گژھِ الگ۔ ثم أتموا الصيام إلى الليل، امہِ پتہٕ تھٲیِو پننہِ روزٕ مکمل۔ میانیو عزیزو، میانیو شفیقو، یہِ چھُ کران عرض، مےٚ نی زٕ پنداو، اکھ نِیَم سفید، بیاکھ نِیَم کرٛہِنۍ۔ بہت وقت گُزرا، مےٚ چھَنہٕ یِمن دۄن پنداون گژھان تمیٖز۔ اسان اسان چھِس فرماوان، چون تٔکی چھُ سٮ۪ٹھاہ بوٚڑ اوسمُت میانہِ یارا۔ ژےٚ کیٛاہ سمجھ یِمن خیط الابیض من الخیط الاسود من الفجر؟ ژےٚ چھُ یہِ شک، یہِ چھِ نِنۍ کرٛہِنۍ پنداو، سفید پنداو۔ یوٚتام یِمن دۄن پنداون بہٕ ڈِفرنشیٹ ہٮ۪کہٕ کٔرِتھ، توٚتتھ تامتھ چھُ مےٚ سحر کھٮ۪نس اجازت۔ فرموس، یہِ چھُنہٕ امہِ نِش مراد۔ یِم گٔے ییٚمہِ ساتہٕ صبحٕچ مالہٕ پھلٮ۪ن طلوع فجر سپدِ، توٚتام چھُ سحر کھٮ۪نس دِوان اجازت قرآن مجید رب کائنات۔ عربی ہونے کے باوجود، لینگویج ہونے کے باوجود، صحابی جلیل کو اس آیت کریمہ کی تفسیر تب تک سمجھ نہیں آئی، یوٚتام نہٕ رجوع کوٚرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مجید چھُ رٹُن مضبوطی سان، مگر یوٗتاہ ضروٗری چھُ قرآن مجید رٹُن، تیوٗتاہ ضروٗری چھُ پتہٕ پتہٕ پکُن قرآن مجید زاننس اندر، سمجھاونس اندر، پرنس اندر، پرناونس اندر، ہیٚچھنس اندر، ہیٚچھناونس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ تِمو فرمو، قرآن مجید آو اسہِ پٮ۪ٹھ نٲزِل کرنہٕ، قرآن مجیدُک شارح آو مقرر کرنہٕ، قرآن مجیدُک شرح کوٚر کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرۍزیو یہِ وراثت مضبوٗطی سان رٹان، تیٚلہِ چھُ تۄہہِ بشارت دِنہٕ یِوان۔ بشارت دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم، ابشروا بهذا القرآن۔ میانیو امتیو، قرآن مجیدس متعلق بوٗزِو بشارت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بشارت کیٛاہ چھو؟ فإن طرفه بيد الله۔ قرآن مجید چھو اکھ رز اکھ، امیُک اکھ اند چھو روٚٹمُت پننِس دستِ مبارکس منٛز رب کائناتن۔ وطرفه بأيديكم، بیاکھ اند چھُن تروومُت تُہنٛدٮ۪ن تہٕ میانٮ۪ن اتھن کُن۔ فتمسكوا به، اے میانیو امتیو، رب العالمین سُنٛد اند سُہ چھُ مضبوٗط، وہ کبھی ڈھیلا نہیں پڑے گا۔ سۄ تھپھ چھِ مضبوٗط، یۄس تھپھ چھِ کٔرمٕژ اکہِ طرفہٕ قرآن مجید کِس سرس پروردگارن، بیاکھ اند چھُن تروومُت تُہنٛدٮ۪ن اتھن کُن۔ فتمسكوا به، تُہۍ رٔٹِو پنُن اند مضبوٗطی سان۔ ییٚلہِ تُہۍ پنٕنۍ تھپھ ٲسِو مضبوٗط قرآن مجیدس سۭتۍ، تیٚلہِ بوٗزِو بشارت، فإنكم لن تضلوا ولن تهلكوا بعده أبدا۔ تیٚلہِ نہ گٔژھِو تُہۍ زانٛہہ ہلاکتس اندر، نہ گٔژھِو زانٛہہ پنُن پان وٕچھن گمرٲہی اندر۔ یۄس تُہۍ گمرٲہی چھِو وٕچھان آز، چاہے بچن بچین اندر، چاہے بڑٮ۪ن یا لۄکٹٮ۪ن اندر، یِم تُہۍ حالات وٕنکیٚنس وٕچھان چھِو، چاہے سۄ بے حیٲیی ہُنٛد معاملہٕ، بد اخلٲقی ہُنٛد معاملہٕ، بے شرمی ہُنٛد معاملہٕ، چاہے سُہ بد دیانتی ہُنٛد معاملہٕ، چاہے سُہ بیٚیہِ کانٛہہ معاملہٕ، ییٚمۍ وٕنکیٚنس باضمیٖر طبقہٕ چھُ کوٚرمُت پریشان۔ یہِ کیٛازِ چھُ؟ بُنیٲدی طور چھِنہٕ أسۍ قرآن مجیدٕچ وراثت اور قرآن مجیدُک شارح جناب محمد رسول اللہ صلی اللہ علیہ وسلم گٔمٕتۍ مضبوٗطی سان رٹان۔ أسۍ چھِ بدل بدل چیٖزن اندر آوٕرۍ، أسۍ چھِ بدل بدل اِزمن اندر آوٕرۍ، بدل بدل فکرن اندر آوٕرۍ۔ سانٮ۪ن بستین، سانٮ۪ن گرن، سانہِ انفرٲدی زندگی تہٕ اجتمٲعی زندگی اندر اگر کانٛہہ کتاب چھِ غریب، سۄ چھِ بس القرآن۔ مگر وننہٕ اوس آمُت بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، سنن ابن ماجہ کہِ حوالہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ان للہ اہلین من الناس، میانیو امتیو، لُکو منٛز چھِ کینٛہہ اہل اللہ، یِم خاص بندٕ چھِ اللہ تعالیٰ سٕنٛدۍ، یِمن اہل اللہ وننہٕ چھُ یِوان۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، من ہم؟ یِم اہل اللہ، یِم خاص بندٕ رۄب سٕنٛدۍ، تِم کم گٔے؟ یا رسول اللہ صلی اللہ علیہ وسلم، من ہم؟ تِم کم گٔے؟ کیٛاہ فرمو پیغمبر کریم صلی اللہ علیہ وسلم؟ ہم اہل القرآن، اہل اللہ وخاصتہ۔ فرمووُکھ، یِم اہل اللہ گٔے اہل القرآن، یِمو قرآن مجیدس سۭتۍ پنُن رشتہٕ تھوو مضبوٗط تہٕ مستحکم۔ یِمے گٔے خاص بندٕ در دربار حضرت اللہ جل جلالہ جل شانہ۔ یۄس جماعت سانہِ خٲطرٕ قدوہ تہٕ آیڈیل، ییٚمہِ جماعت سٕنٛدۍ تعریف قرآنِ پاکن کٔرۍ، یۄس جماعت سانہِ خٲطرٕ آیڈیل آیہِ مقرر کرنہٕ۔ ربن ووٚن، ولکن اللہ حبب الیکم الایمان وزینہ فی قلوبکم وکرہ الیکم الکفر والفسوق والعصیان اولئک هم الراشدون۔ فضلا من اللہ ونعمہ واللہ علیم حکیم۔ سورہ حجراتس اندر یۄس یہِ جماعت، یِمن نِش ساروی کھۄتہٕ محبوب اوس ایمان، یِہنٛدٮ۪ن دِلن ربن زینت ٲس بخشمٕژ ایمان سۭتۍ، یِمن کفر اوس کھران، یِمن لۄکٕٹۍ گۄناہ تہٕ بٔڑۍ گۄناہ ٲسۍ ناپسند، یِم ہدایت یافتہٕ دِتۍ قرار کٔمۍ؟ ربِ کائناتن۔ تِمن کیٛاہ چھِ أسۍ ونان؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ تِہنٛزِ کامیٲبی تہٕ تِہنٛدِ عظمتُک کیٛاہ چھُ راز؟ تھوڑا کٔرِو غور تُہۍ۔ حالانکہ از چھِ اکھ انفارچونیٹ، از چھُ اتھ جماعتس متعلق انتہٲئی زیادٕ کمزور کردار تھاوان وقتُک مسلمان، ییٚمِس نہٕ یِم عظیٖم انسان تہِ چھِ وٕنکیٚنس شرپان، یُس انگشت نمٲیی تہٕ یُس ٹارگیٹ چھُ وٕنکیٚنس یِمن عظیٖم انسانن تہِ کران لا علمی ہٕنٛدِ وجہ، اگنورنس تہٕ اگنورنٹ آسنہٕ کِنہِ وجہ، ییٚمِس نہٕ قرآن مجید کٮ۪ن نصوٗصن پٮ۪ٹھ، احادیثن پٮ۪ٹھ نظر چھِ کینٛہہ۔ یہِ چھِ سۄ جماعت یۄس ساروی کھۄتہٕ عظیٖم جماعت چھِ انبیاء کرامو پتہٕ صلوات اللہ تعالیٰ علیہم اجمعین، یِمن متعلق ربن کوٚر بیان۔ یِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن لٲزمی ٹھہرومُت تقویٰ، وکانوا احق علیہا۔ فرماوان، یِم ٲسۍ اَمِکۍ ساروی کھۄتہٕ زیادٕ حقدار، یِم بنٲے متقی تہٕ پرہیزگار ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یِہنٛدِ عظمتُک کیٛاہ چھُ راز؟ تِم تہِ ٲسۍ انسان، تِم تہِ ٲسۍ بشر، تِمن تہِ اوس اہل و عیال، تِمن تہِ ٲسۍ نفسٲنی خواہشات، تِمن تہِ اوس زینُن، تِمن تہِ اوس مینُن، تِمن تہِ اوس تولُن، تِمن تہِ اوس خرچاوُن، تِمن تہِ ٲسۍ دُنیٲوی تقاضہٕ، تِمن تہِ ٲسۍ نفسٲنی تقاضہٕ، تِمن تہِ ٲسۍ فیملی ہٕنٛدۍ تقاضہٕ، تِمن تہِ ٲسۍ سوسایٹی ہٕنٛدۍ تقاضہٕ، تِمن تہِ ٲس زمیٖندٲری، تِمن تہِ ٲس باغبٲنی۔ وہ بھی تاجر تھے، وہ بھی ہماری طرح دنیا کماتے رہے، وہ بھی ہماری طرح کھانے والے تھے۔ أتھۍ کماوان، زینان، مینان تہٕ تولان۔ امہِ باوجود گٔے تِم زندگی اندر واریاہ زیادٕ عظمت لبان۔ کمہِ سۭتۍ؟ تِمو تھوو رشتہٕ۔ کتھ سۭتۍ؟ اسہِ تہِ تھوو رشتہٕ۔ اسہِ کتھ سۭتۍ تھوو؟ تِمن کتھ سۭتۍ اوس؟ مےٚ کٔر آیت کریمہ قرآن مجیدٕچ ابتداہس منٛز تۄہہِ برونٛہہ کنہِ تلاوت، یتھ ونان چھِ آیت الکرسی۔ آیت الکرسی۔ پرُژھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن مسلم کتاب الصلاۃ کہِ حوالہٕ ابی بن کعب، سٲری پٔرِو رضی اللہ تعالیٰ۔ ابی بن کعب تہِ اوس امے جماعتُک اکھ عظیٖم سپوٗت اکھ۔ فرموس، یا ابا المنذر، یہِ ٲس أمِس کُنیت، یا ابا المنذر، اتدری ای آیۃ من کتاب اللہ معک اعظم؟ اے ابی ابن کعب رضی اللہ تعالیٰ عنہ، ژےٚ چھُے معلوم قرآن مجیدٕچ آیت کۄس چھِ ساروی کھۄتہٕ عظیٖم؟ 6636، 42، 46، عرف عامس منٛز 6666۔ چلو مان لیجئے ایک منٹ کے لیے، کشمیر میں جو ہماری زبانوں پر عام پایا جاتا ہے وہ یہی ہے 6666۔ یِمو آیات بیناتو منٛز کۄس چھِ ساروی کھۄتہٕ عظیٖم آیت؟ قال قلت اللہ ورسولہ اعلم۔ مےٚ ووٚن اللہ تعالیٰ زانن، بیٚیہِ زانن تسُنٛد رسول صلی اللہ علیہ۔ دوٚیمہِ لٹہِ تہِ پرٛژھیس سوال، اتدری ای آیۃ من کتاب اللہ معک اعظم؟ فرماوان، فضرب فی صدری بیدہ۔ امہِ پتہٕ دوٚیمہِ لٹہِ پرٛژھنہٕ پتہٕ تُل پنُن دستِ شفقت، دستِ مبارک رسول اکرم صلی اللہ علیہ وسلمو یِہوٚے دبووُکھ میٲنِس سیٖنس سۭتۍ۔ یِتھ پٲٹھۍ دیُتہس پننہِ دستِ مبارکہٕ سۭتۍ سیٖنس ٹاس، سیٖنس زیٖر۔ یہِ ٲس شفقت، یہِ اوس محبت۔ یُتھُے پیغمبر کریم صلی اللہ علیہ وسلم مےٚ دوٚیمہِ لٹہِ تہِ یِہوٚے سوال پرُژھ، مےٚ کوٚر عرض، میانہِ علمہٕ مطابق چھِ ساروی کھۄتہٕ عظیٖم آیت، سۄ گٔے آیت الکرسی۔ واللہ لیہنیک العلم یا ابا المنذر۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو ییٚلہِ جواب بوٗز، فرموس، اے ابی رضی اللہ تعالیٰ عنہ، چٲنِس علمس چھُ شاباش کران، مبارک دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أمۍ قرآن مجید زون، دۄہا بنیو، أمِس کُن گٔے متوجہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِ عزت ژھانڈان، أسۍ تہِ چھِ وقار ژھانڈان، رسمس منٛز، رواجس منٛز، پلون منٛز، بنگلن منٛز، رۄپین منٛز، دینارن منٛز، درہمن منٛز۔ أمِس ابی ابن کعبس یُس مقام میوٗل، سُہ کَمہِ سۭتۍ میوٗل؟ فرماوان، مےٚ ییٚلہِ رِشتہٕ کوٚر مضبوٗط اتھ عظیٖم وراثتس سۭتۍ، دۄہا بنیو۔ پٔرِو تُہۍ مسلم کتاب فضائل الصحابہ، پٔرِو تُہۍ بخاری کتاب المناقب۔ یہِ نہٕ أسۍ پرنہٕ خٲطرٕ چھِ تیار کینٛہہ۔ أسۍ چھِ بِزی، بِزی یا کِنہٕ اوور بِزی؟ نہ، زورے پہن ؤنِو حظ، اوور بِزی۔ أسۍ چھِنہٕ اکھ گھنٹہٕ تہِ اتھ وراثتس پٮ۪ٹھ خرٕچ کرنہٕ خٲطرٕ تیار۔ أسۍ چھِ پنٕنۍ ظہر قضا کرنہٕ خٲطرٕ تیار، پنٕنۍ عصر ژیٖرۍ پرنہٕ خٲطرٕ تیار، پنُن مغرب تہٕ خۄفتنس ژوروے وقت یکجاہ پرنہٕ خٲطرٕ تیار۔ شاید چھُس بہٕ یہِ وننس منٛز حق بجانب۔ 119 دۄہ گُزرے، 119 دۄہ گُزرنہٕ پتہٕ اگر بہٕ یتھ مسجد منٛز سوال کرٕ پانس تہٕ تۄہہِ، اگر بہٕ سوال کرٕ، دپہٕ کُس چھُ سُہ مسلمان ییٚمۍ 119 دۄہ گُزرنہٕ پتہٕ برابر آسن 30 پارٕ تہٕ بیٚیہِ 19 پارٕ پرِمٕژ، شوالس منٛز آسن اکھ گردان کوٚرمُت، ذی القعدہس منٛز آسن وُنیُک تام 19 پارٕ پرِمٕژ، شاید مےٚ سان ہیٚکہِ نہٕ شاید یتھ مجموعہس منٛز اتھٕ تُلِتھ تھوٚد۔ تُلیا؟ نہ۔ شاید 60 وُہُر ٲسِتھ اگر بہٕ سوال کرٕ، زندگی منٛز کٔمۍ چھِ دۄیہِ لٹہِ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام برابر تفسیر قرآن پوٚرمُت، 60 ؤری زندگی منٛز دۄیہِ لٹہِ؟ شاید آسہِ نہٕ یتھ مجموعہس منٛز مےٚ سان اتھٕ تُلنہٕ خٲطرٕ تیار کانٛہہ۔ پران چھِ أسۍ، مگر پران کیٛاہ چھِ؟ تہِ چھُ سارنٕے عیاں تہٕ بیاں۔ کیٛاہ ووٚن علامہن سُہ پرنہٕ پتہٕ؟ فرماوُن، جس علم کی تاثیر سے ہوتی ہے زن نازن، جس علم کی تاثیر سے ہوتی ہے زن، کہتے ہیں ارباب نظر اسی علم کو موت، اسی علم کو موت۔ میانیو عزیزو، أمۍ پوٚر تیُتھ قرآن، یہِ جماعت گٔے نہٕ نہ دولتس منٛز پنُن کرائٹیریا ہاوان، نہ شکل صورتس منٛز پنُن معیار ہاوان۔ أمۍ جماعت اگر معیار زیوٗن، سُہ زیوٗنُن، أمۍ رٔٹ مضبوٗطی سان سۄ وراثت، یۄس وراثت ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہم لٹ گئے، پٹ گئے، مگر امیُک بوٚڑ وجہ چھُ، أسۍ گٔے تمہِ وراثت نِش بے وفا، یۄس وراثت اَسہِ ترٲیِتھ گٔیاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرٹیسزم چھِ أسۍ أکِس اکھ کران، تنقید تہٕ تنقیص چھِ أسۍ أکِس اکھ کران، أسۍ چھِ أکِس اکھ ذلیل تہٕ خوار کران، أسۍ چھِنہٕ أکِس اکھ سٕنٛدِس عزتس تہِ پاس و لحاظ کران۔ یُس نہٕ صحابین ہٕنٛدِس عزتس رٲچھ کرِ، سُہ کیٛاہ کرِ میٲنِس عزتس حفاظت؟ ہیٚکیٛاہ کٔرِتھ؟ یُس صحاب صٲبن ہدفِ تنقید ٹھہرایہِ، أمِس آسہِ پننہِ جایہِ پننہِ علمُک کریز۔ یُس تاریخی روایت پٔرِتھ اتھ عظیم جمٲژ تہِ وٕنکیٚنس اللہ بچٲیِن تمہِ نِش، اللہ بچٲیِن تمہِ نِش، اللہ بچٲیِن تمہِ نِش، سب و شتم آسہِ کران۔ یہِ کیٛاہ ہیٚکہِ دعویٰ کٔرِتھ، مےٚ چھِ سۄ وراثت کٔرمٕژ حٲصِل، یۄس وراثت مےٚ ترٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ تۄہہِ چھو پتہ أمۍ جمٲژ کتھ بُنیادس پٮ۪ٹھ رٔٹ یہِ وراثت؟ کتھ بُنیادس پٮ۪ٹھ؟ مےٚ کُن تھٲیزیو خیال، یہِ جماعت ٲس 13 ؤری عمرِ منٛز مفسر قرآن۔ کٔژ ؤری عمرِ منٛز؟ 13 ؤری عمر اوس عبداللہ ابن عباسس رضی اللہ عنہس۔ 13 ؤری عمرِ منٛز کوٚر ابن عباسن اعلان، ییٚمِس ترٛہو پارو منٛز کُنہِ پارُک تفسیٖر چھُ ضروٗرت، سُہ کٔرِن 13 وُہرِس نوجوانس کُن رٲبطہٕ۔ اگر از 13 وُہرِس نوجوانس وٕچھو، سُہ چھُ لیز تہٕ کُرکُرے کھٮ۪نس منٛز آوُر۔ چھا؟ تٔمِس اگر ونو، ما معنی التفسیر، ہیٚکیٛاہ ؤنِتھ؟ ہیٚکیٛاہ ؤنِتھ؟ امام پیوٚو ضروٗرت، محلہٕ والٮ۪ن امام۔ تِم آیہِ ژھانٛڈنہِ امام در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدیٖنہٕ کِس أکِس محلس پیوٚو امام ضروٗرت۔ بخاری کتاب المغازی پٔرۍزیو تُہۍ۔ اَسہِ چھِ بدقسمتی، أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار۔ شاید اگر بہٕ صورِ کِس گوٚبرس ونہٕ بخاری شریفُک مکمل ناو ونہٕ، شاید آسٮ۪س نہٕ پتہ۔ میون یہِ ظۄن ٲسِن غلط۔ اگر بہٕ ونس امام مسلم سٕنٛز خدمت باو مےٚ اکہِ لٹہِ، ون امام مسلمن کِتھ پٲٹھۍ کوٚر حدیث جمع، شاید ہیٚکہِ نہٕ ؤنِتھ، شاید ہیٚکہِ نہٕ ؤنِتھ کینٛہہ۔ ہاں، تنقید کرنس منٛز چھِ أسۍ سٮ۪ٹھاہ برونٛٹھ، أکِس اکھ اوورٹیک کرنس منٛز چھِ أسۍ سٮ۪ٹھاہ برونٛٹھ۔ معاف کٔرۍزیو مےٚ۔ یِمن آو امام سٕنٛز مسلہٕ پیش، یِم آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر 7 وُہرِس بچس اشارہ۔ کٔژ وُہرِس؟ فرموس، فلٲنۍ محلہٕ والٮ۪ن چھِ امام سٕنٛز ضروٗرت، ژٕ گژھ کھڑا۔ 7 وُہُر بچہِ گوٚو کھڑا۔ فرمووُکھ، ییٚتہِ چھِ 7 وُہٕرۍ بچہِ قرآنِ مجیدٕکۍ ماہر، گٔژھِو یِہوٚے بچہِ نیٖہُن، یِہوٚے کرنایہِ تۄہہِ محلہٕ چہِ مسجدِ امامت۔ کٔژ وُہُر بچہِ بنیو امام؟ ییٚتہِ چھُ وُنہِ شاید مسلہٕ پرٛژھنہٕ یِوان، 12 وُہُر ہیٚکہِ حظ بانگۍ بٔنِتھ؟ ان میریڈ لگہِ حظ امام؟ ان میریڈ ہیٚکہِ حظ تکبیر پٔرِتھ؟ یہِ چھُ 7 وُہُر امام کوٚرمُت مقرر، یِہوٚے گوٚو سُہ امام یتھ منٛز مستورات پٔتۍ کِنۍ آسنہٕ پتہٕ گٔے شکایت کران، أمِس چھِ قمیٖضٕے یوت زیٖٹھ پہم، ییٚلہِ یہِ سجدس چھُ وسان، اچانک اگر کٲنٛسہِ نظر چھِ برونٛٹھ کُن پٮ۪وان، تٔمِس چھِ پوشیدٕ مقامس کُن تہِ نظر پٮ۪وان، أمِس امام سٕنٛدِ یزارُک کٔرِو انتظام۔ کتھ چھا فکرِ تران؟ یِم گٔے نہٕ چانہِ تہٕ میٲنۍ پٲٹھۍ رسمن تہٕ رٮ۪واجن گۄڈٕ برنہٕ سۭتۍ کامیاب۔ یِم گٔے کامیاب، یِمو کوٚر تتھ وراثتس وفا، یۄس وراثت یِمن حوالہٕ کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابی ابن کعب بنیو یوٗتاہ قرآن مجید زانن وول، عرشہِ ؤژھ وہے۔ ربن کوٚر حکم، حکم کٔمِس کوٚرُن؟ محمد رسول اللہ۔ فرموس، ابی، ان اللہ امرنی بی۔ ابی، مےٚ کوٚر ربن حکم، بہٕ پرٕ قرآن، ژٕ بن بوزن وول۔ کٔمِس کوٚر ربن حکم؟ نہ، تھوڑا دِیِو مےٚ بڑِ جواب۔ کٔمِس کوٚر؟ محمد رسول اللہ۔ ابی، مےٚ کوٚر ربن حکم، ژٕ پَر قرآن، بوزن وول گژھِ آسُن ابی ابن کعب۔ دوٚپُن، ناو ہٮ۪تھ ووٚن حظ عرشہِ وٲلۍ۔ فرموس، ناو تہِ ہیوٚت چون عرشہِ وٲلۍ۔ فبکا ابی ابن کعب، أچھ ددرایوس ابی بن کعب رضی اللہ تعالیٰ۔ یہِ ما چھِ لۄکٕٹ کتھ؟ اگر وۄنۍ صورٕکۍ مُردادِمن تہٕ امام صٲبن ہیوٚت از میون ناو، کتہِ؟ پیٖڑِس پٮ۪ٹھ۔ چون ہا اوس تذکر کران جامع مسجدِ ہُنٛد، ییٚمہِ مسجدِ ہُنٛد انتظامیہ صدر۔ خۄش چھُ گژھان، صدر محترمن کوٚرا میون تذکر؟ امام صٲبن کوٚرا میون تذکرٕ؟ ییٚلہِ تذکرٕ کرِ عرشہِ وول، اللہ اکبر۔ ییٚلہِ ناو ہے عرشہِ پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ جل شان، ناوٕے یوت نہٕ کینٛہہ، ابی رضی اللہ تعالیٰ عنہ، سوٗرٕ تہِ ووٚن اورَے ربِ کائناتن، سورة البینہ، لم یکن الذین کفروا من اہل الکتاب والمشرکین منفکین حتی تأتیہم البینہ۔ مےٚ کوٗتاہ کال ووت آیت الکرسی پران؟ دٔپِو، 750 ؤری، ییٚتہِ پٮ۪ٹھ اسلام چھُ آمُت۔ اسلام کر چھُ یور آمُت؟ عبدالرحمان شاہ بلبل سٕنٛدِ وقتہٕ۔ تٔمِس کوٚر نہٕ زندگی زیادٕ وفا۔ سُہ روٗد 30-35 ؤری ییٚتہِ۔ 30-35 ؤری، اَمہِ پتہٕ آو ترٛیٚیہِ لٹہِ امیر کبیر میر سید علی ہمدانی۔ سٲری پٔرِو رحمت اللہ۔ تاریخ چھُ ونان 39,000 یا 50,000 بنے أمۍ سٕنٛدِ ذٔریعہٕ مُسلمان۔ کۭتیاہ؟ 39 یا؟ اَمہِ پتہٕ آو أمۍ سُنٛد 22 وُہُر نیٚچوٗ میٖر محمد ہمدانی۔ کٔژ وُہُر؟ ترٛےٚ فیزز، پٔرۍزیو تُہۍ تاریخ۔ گۄڈٕنیتھ آو عبدالرحمان شاہ بلبل رحمت اللہ، پتہٕ میٖر سید علی۔ یہِ نہ، بہٕ چھُس جواب اَمہِ موٗجوٗب ہٮ۪وان تاکہِ قوم روزِ بیدار۔ ییٚتہِ چھِ شۄنٛگتھٕے زیادٕ۔ أڑہن سٲیِکھ تہٕ أڑہن شۄنٛگہِ پانہٕ تہِ۔ ییٚلہِ بتہٕ کھیٚیہِ زٕ زٕ بانہٕ، پتہٕ چھِنہٕ نِندرِ أسۍ ہٮ۪کان بیدار گٔژھِتھ۔ تھوڑا چھُ بیدار روزنٕچ ضروٗرت۔ أمۍ بنٲے 39 یا 50,000۔ اَمہِ پتہٕ آو 22 وُہُر أمۍ سُنٛد نیٚچوٗ، تٔمِس اوس ناو میٖر محمد ہمدانی۔ اَمہِ ساتہٕ اوس سکندر ناوُک بادشاہ ییٚتہِ، ییٚمہِ ساتہٕ میٖر محمد ہمدانی آو۔ أمِس سکندرس اوس وزیٖر سٹانچ غٲر مسلم ہیوٚنٛد، تٔمِس اوس ناو صحبٹ۔ امیر کبیر رحمت اللہ علیہ اوس نہٕ سُہ موٹیویٹ گوٚمُت، مگر یُس أمۍ سُنٛد نیٚچوٗ آو میٖر محمد ہمدانی، سٲری پٔرِو رحمت اللہ، یہِ اوس تیُتھ موٹیویشنل سپیکر، تیُتھ اوس أمِس علم تہٕ موٹیویشن۔ کٔژن تام دۄہن پوٚر أمۍ صحبٹس، صحبٹ بنیو سیف الدین۔ 22 وُہُر جوان۔ تیٚلہِ سا از پرٛژھِو صورِ کِس 22 وُہُرِس جوانس، دپُس، ما معنی الاسلام؟ ہیٚکیٛاہ ؤنِتھ؟ لڑایہِ بغٲر حض۔ دپُس، ما معنی الایمان؟ میٖر محمد ہمدانین بنوو 22 وُہُر ٲسِتھ صحبٹ۔ کیٛاہ بنووُن؟ سیف الدین۔ کیٛاہ بنووُن؟ یِم تُہۍ خانقاہ چھِو وٕچھان، یِم کٔمۍ چھِ بنٲومٕژ؟ مےٚ کُن تھٲیزیو توجہ۔ امیر کبیر میٖر سید علی ہمدانی رحمت اللہ علیہ یپٲرۍ یپٲرۍ کٔشیٖر چھُ پھیوٗرمُت۔ أمۍ سُنٛد نیٚچوٗ پھیوٗر اَمہِ پتہٕ مٲلۍ سٕنٛدِ ییٚتہِ نیرنہٕ پتہٕ کٔشیٖرِ ہٕنٛدِ پرٛٮ۪تھ کُنہِ جایہِ۔ یِم خانقاہ چھَنہٕ امیر کبیٖرن بنامژٕ کینٛہہ، یِم کٔمۍ چھِ بنامژٕ؟ میٖر محمد ہمدانین رحمت اللہ۔ 22 وُہٕرۍ جوانن چھُ ییٚتہِ بنامژٕ خانقاہ اسلام ہیٚچھناونہٕ خٲطرٕ۔ ادٕ پتہٕ زن بٲگرایہِ أسۍ دارِ خانقاہن ہٕنٛز۔ یہِ گٔے ییٚمِس پیٖر صٲبس، یہِ گٔے ییٚمِس پیٖر صٲبس۔ تِم آسا دارِ بٲگراونہٕ خٲطرٕ کِنہٕ اسلام ہیٚچھناونہٕ خٲطرٕ؟ اسہِ بٲگرایہِ خانقاہن ہٕنٛز دارِ۔ یہِ گٔے ہُمِس صٲبس، یہِ گٔے ییٚمِس صٲبس۔ أزیُک 22 وُہُر جوان، یہِ ؤنۍتن آیت الکرسی ہُنٛد تفسیٖر ہیٚکیٛاہ ؤنِتھ؟ اَسہِ ژو لڑٲے، أسۍ پرو نمازِ پتہٕ اجتماعی طور آیت الکرسی۔ لڑٲے ژوا؟ مسجدن منٛز ژو لڑٲے، مگر شاید چھُنہٕ 750 ؤری گُزرنہٕ پتہٕ، مےٚ کُن تھٲیزیو خیال، پوٗرٕ تھٲیزیو خیال، شاید چھُنہٕ 750 ؤری گُزرنہٕ پتہٕ 90% مُسلمان کٔشیٖرِ منٛز تِم، یِمن نہٕ آیت الکرسی ہُنٛد تفسیٖر چھُ معلوٗم۔ یہِ آیت الکرسی چھِ 10 کلماتن پٮ۪ٹھ مبنی۔ کٔژن کلماتن پٮ۪ٹھ؟ 10 کلماتن پٮ۪ٹھ مبنی آیت الکرسی۔ گۄڈٕنیُک کلمہٕ چھُ اتھ اللہ لا الہ الا ہو۔ اگر گۄڈٕنیُکُے کلمہٕ آسہِ ہے زونمُت، تیٚلہِ آسہِ ہے نہٕ یہِ حالت۔ اللہ لا الہ الا ہو۔ یہِ کلمہٕ تھٲیزیو تُہۍ یاد۔ یہِ چھُ ٲٹھِ لٹہِ آمُت قرآنِ مجیدس منٛز۔ کٔژِ لٹہِ؟ الله لا إله إلا هو۔ اللہ تعالیٰ، لا إله، کٕہٕنۍ چھُنہٕ معبودِ برحق، إلا هو، اگر چھُ کانٛہہ معبودِ برحق، سُہ چھُ ذاتِ پاکِ حضرتِ اللہ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، الله لا إله إلا هو۔ کٔژِ لٹہِ آمُت؟ ٲٹھِ لٹہِ۔ دوٚیِم کلمہٕ میٲنۍ گوٚبرۍ تھٲیِو یاد، لا إله إلا هو، یِژٕے ہن، اللہ نہٕ کینٛہہ۔ لا إله إلا هو، یہِ چھُ قرآنِ مجیدس منٛز مختلف مقاماتن پٮ۪ٹھ 27 لٹہِ آمُت۔ کٔژِ لٹہِ آمُت؟ الله لا إله إلا هو، یہِ کٔژِ لٹہِ آمُت؟ ٲٹھِ لٹہِ۔ یُس یہِ آمُت لا إله إلا هو، یہِ کٔژِ لٹہِ آمُت؟ 27 لٹہِ آمُت۔ تفسیٖر کیٛاہ چھُ ونان؟ اگر اکے لٹہِ تہِ آسہِ قرآنِ مجیدس اندر، شک و شبہ اوسا کینٛہہ؟ مگر اتھ چھِ ونان، إذا تكرر تقرر۔ یِمو عربی پوٚرمُت آسہِ، إذا تكرر تقرر۔ یُس کلمہٕ، یُس چیٖز بار بار یی وننہٕ، سُہ چھُ لبان تقرر ذہنس اندر، سُہ چھُ لبان دلس اندر تہٕ ذہنس اندر جاے۔ اوے کوٚر پننہِ وحدانیتُک اعلان، پننہِ معبودِ برحق آسنُک اعلان ربِ کائناتن، لا إله إلا هو۔ کٔژِ لٹہِ؟ 27 لٹہِ۔ کٔژِ لٹہِ؟ کٕہٕنۍ چھُے نہٕ معبودِ برحق سوائے ذاتِ پاکِ حضرتِ اللہ۔ یہِ کُس کلمہٕ چھُ؟ هي كلمة التوحيد۔ ساروٕے برونٛہہ یُس کلمہٕ ژےٚ زانُن چھُ، سُہ چھُ هي كلمة التوحيد وهي كلمة النجاة۔ یہِ کلمہٕ یوٚت تام نہٕ زانکھ، توٚت تام چھُنہٕ نجات میلن وول، توٚت تام چھُکھ نہٕ داخلِ اسلام سپدن وول۔ التي من قالها مخلصا نجا من النار۔ ییٚمۍ اخلاص سان یہِ کلمہٕ پوٚر، کُس کلمہٕ؟ لا إله إلا هو۔ فرماوان، التي من قالها مخلصا نجا من النار۔ ییٚمۍ یہِ کلمہٕ پوٚر اخلاص سان، اخلاص کیٛاہ گوٚو اتھس؟ اخلاص گوٚو بیٚیہِ کانٛہہ کوٚرُن نہٕ شریٖک کھڑا ربِ کائناتس۔ أمۍ ووٚن ببانگِ دۄہل، لا معبود بحق إلا الله۔ ییٚلہِ ژٕ اخلاص سان پرکھ، نجا من النار، أمۍ سٕے کلمہٕ پرن وٲلِس چھِ بشارت، أمِس دِنۍ نارِ جہنم نِش رۄب نجات، رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ وفاز فوزا عظيما۔ یہِ کلمہٕ اخلاص سان پرن وٲلِس چھِ بشارت، وفاز فوزا عظيما۔ أمۍ سٕے پرن وٲلِس چھِ عظیٖم کامیٲبی، عظیٖم کامیٲبی، عظیٖم کامیٲبی میلن واجِنۍ۔ کلمہٕ دۄن حصن پٮ۪ٹھ، گوٚبرۍ میٲنۍ تھاوان یاد۔ اکھ حصہٕ مۄکلہِ آز، اتھ چھِ 10 کلمہٕ۔ کٔژ؟ اکھ کلمہٕ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ آز بیان کرنٕچ کوٗشش تہٕ پتہٕ کرو انشاءاللہ اختتام۔ یہِ چھُ دۄن حصن پٮ۪ٹھ یہِ کلمہٕ۔ کیٛاہ چھُ؟ لا إله إلا هو۔ گۄڈٕنیتھ نفی، پتہٕ کیٛاہ چھُ؟ اثبات۔ یِمو تفسیٖر پوٚرمُت آسہِ، تِمن چھُ معلوٗم، قرآنِ مجیدس منٛز چھِ ساروٕے کھۄتہٕ عظیٖم آیت سۄ، یتھ منٛز نفی تہٕ اثبات آسہِ یکجاہ۔ یۄس میٲنۍ بُزرگن شروٗعس منٛز آیت پٔر، وما خلقت الجن والإنس۔ اتھ تہِ چھُ یِہوٚے اسلوٗب، وما بیٚیہِ نہٕ، خلقت الجن والإنس، پٲدٕ کٔرۍ مےٚ جِن تہٕ اِنسان۔ گۄڈٕ چھُ اِنکار، اَتھ چھِ وَنان نفی، مگر پتہٕ وَنان إلا، مگر کٔرِم پٲدٕ ليعبدون، کٔرِم پٲدٕ، مگر کٔرِم، لامِ تاکیٖد، یِمو پوٚرمُت آسہِ، صرف تہٕ صرف پننے یوت عبادت خٲطرٕ۔ پٔرِو میٲنۍ گوٚبرۍ تفسیر ابن کثیر۔ ابن کثیر ونان رحمت اللہ علیہ، وما خلقت الجن والانس الا لیوحدون۔ یہِ چھُس نہٕ بہٕ ونان، یہِ کُس چھُ ونان؟ عماد الدین ابن کثیر، سٲری پٔرِو رحمت اللہ۔ تٔمۍ سٕنٛدِس تفسیرس کیٛاہ چھِ ونان؟ تفسیر ابن کثیر۔ أمِس مفسرس کیٛاہ چھِ ونان؟ رئیس المفسرین، رئیس المفسرین۔ فرماوان، مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ، مگر کٔرِم یا رسول اللہ صلی اللہ علیہ وسلم توحید خٲطرٕ۔ کمہِ خٲطرٕ؟ توحید خٲطرٕ۔ امہِ آیت الکرسی ہُنٛد گۄڈٕنیُک کلمہٕ، اللہ لا الہ الا ہو، اللہ بزرگ برتر۔ فرماوان، کٕہٕنۍ چھُنہٕ معبود برحق سوائے حضرت اللہ۔ یہِ کلمہ ییٚلہِ پیش کوٚر پیغمبر کریم صلی اللہ علیہ وسلم، تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ توجہ۔ پیٚترس چھُ ٲخری وقت، خبرِ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ شاندس نِش وٕچھِکھ جایہِ رژھا یَلہٕ، قدمِ مبارک تُلہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیٚترس بیٚہن شاندس پٮ۪ٹھ۔ ابو جہل تہِ اوس خبرِ آمُت، تاریخ ونان، تٔمۍ تُج دور، سُہ بیوٗٹھ اتھ جایہِ، تٔمۍ دیُت نہٕ بیٚہنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس اتھ جایہِ کینٛہہ۔ پیغمبر کریم صلی اللہ علیہ وسلمس ییٚتھس جاے میٖج، پیغمبر کریم صلی اللہ علیہ وسلمو تھوٚو تٔتھی تشریف۔ پیٚترس پیٚیہِ نظر۔ پیٚترس ییٚلہِ نظر پیٚیہِ، ابو جہل چھُ شاندس پٮ۪ٹھ بِہِتھ۔ ابو جہل گوٚو ابو طالبس کُن متوجہ۔ فرمونس، ان ابن اخیک، چٲنِس بٲے سُنٛد نیٚچُو، یہِ کیٛاہ چھُ کران؟ یشتم آلہتنا، یہِ چھُ سانٮ۪ن معبوٗدن بُرٕ بلہٕ ونان۔ یہِ کُس چھُ ونان؟ ابو جہل۔ پیغمبر کریم صلی اللہ علیہ وسلمس کُن گوٚو پیٚتر متوجہ۔ یا ابن اخی، ما ترید من قومک؟ گوٚبُر میون، ژٕ کیٛاہ چھُکھ پننِس قومس نِش یژھان؟ ان قومک یشکو لک۔ یہِ چون قوم چھُ مےٚ نِش چٲنۍ شکایت کران۔ ژٕ چھُکھ یِہنٛدٮ۪ن معبوٗدن بُرٕ بلہٕ ونان۔ ژٕ کیٛاہ چھُکھ یژھان پننِس قومس نِش؟ قال ارید منهم کلمة واحدة۔ بہٕ چھُس بس اکھ کلمہٕ یژھان یِمن نِش، یِم گژھن تمیُک اقرار، یُس کلمہٕ بہٕ چھُس از تۄہہِ ییٚتھنس ونان۔ ییٚلہِ یِم سُہ کلمہٕ پرن، اقرار کرن، تدین لهم بها العرب وتؤدي الیہم العجم الجزیہ۔ ییٚلہِ یِم سُہ کلمہٕ مانن، پرن، زانن، بہٕ چھُسکھ دِوان گارنٹی، عرب تہِ یِہُنٛدُے عجمہٕ پٮ۪ٹھ آسٮ۪کھ جزیہ واتان۔ قال کلمة واحدة۔ پیٚتر ووٚتھُس، بس اکھ کلمہٕ۔ ما ہی؟ سُہ کُس کلمہٕ چھُ؟ فرمونس، لا الہ، لا الہ الا اللہ۔ تھوڑا کٔرزیو غور۔ امہِ ساتہٕ کیٛاہ آسہِ سوٗنٛچمُت قریشی سردارو ابو جہلن؟ أمِس چھِنہٕ أسۍ دِوان تتھ جایہِ بیٚہنہٕ یتھ جایہِ یژھان چھُ بِہُن۔ یِہوٚے چھُ وَنان، یہِ کلمہٕ پٔرِو تُہۍ، زٲنِو تُہۍ، عرب تہِ تُہُنٛدُے تہٕ عجم تہِ تُہُنٛدُے۔ اَمہِ ساتہٕ کیٛاہ آسہِ یِمو سوٗنٛچمُت؟ مگر یِمن ٲس نہٕ پتہ، اَتھ کلمس چھُ رۄبن تھوٚومُت سُہ طاقت۔ ییٚلہِ یہِ کلمہٕ یی تِمو تقاضو تہٕ اصوٗلو پرنہٕ تہٕ زاننہٕ تہٕ اپناونہٕ تہٕ پھٔہلاونہٕ، یِم اَمِکۍ بیان کٔرۍ کتاب و سنت کہِ حوالہٕ، قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ اللہ تعالیٰ تہِ دِوان، یہِ نہٕ اِنسانس وہمہٕ گُمانس منٛز تہِ چھُ آسان۔ کۄنٛزٕ بردار کُس اوس کعبۃ اللہس؟ عثمان بن طلحہ۔ عثمان بن، از چھُ پنُن رضی اللہ تعالیٰ عنہ۔ پیغمبر کریم صلی اللہ علیہ وسلمس گوٚو شوق، بہٕ اژٕ ہا کعبۃ اللہس منٛز۔ عثمان بن طلحس ووٚنُکھ، "ائتنا بالمفتاح"، تل سا کۄنٛزٕ دِکھ، بہٕ اژٕ ہا اندر۔ عثمان ووٚتھ، "لقد خالفت دین قومک وجئت دین محدث۔" فرماوُن، تۄہہِ کوٚروٕ پرٛانٮ۪ن ہٕنٛدِس دیٖنس اِنکار، تۄہہِ اوٚنوٕ نوٚو دیٖن۔ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ کعبۃ اللہس منٛز اندر اژنُک اجازت دِنہٕ۔ گوٚبرۍ میٲنۍ تھاوَن یاد، بہٕ چھُس کلمہٕ رلاونٕچ کوٗشِش کران، پتہٕ کرو اختتام۔ یا عثمان، لعلک ستری ھذا المفتاح یوما بیدی۔ عثمان، أزۍ چھِسی ونان، ایک دن آئے گا، آپ اپنی آنکھوں سے دیکھو گے۔ یِم کۄنٛزٕ دِنس وٕنکٮ۪س انکار چھُکھ کران، یِم کۄنٛزٕ دی میٲنِس دستِ مبارکس منٛز پروردگار۔ عثمان، بہٕ چھُسی ونان ایڈوانسس اندر، دۄہ چھُ یِنہٕ وول، یِم کۄنٛزٕ دی میٲنِس دستِ مبارکس منٛز ذاتِ پاکہِ حضرت اللہ۔ آو سُہ وق، گوٚبرۍ تھاوَن یاد، 8 ہجری اوس، کٔژ ہجری؟ ییٚلہِ فتح مکہ سپُد، پیغمبر کریم صلی اللہ علیہ وسلمو ییٚلہِ فتح مکہ کوٚر، بلال گوٚبرس دوٚپُکھ رضی اللہ تعالیٰ، گژھ عثمان چھُے گرِ کھٔٹِتھ بِہِتھ، دَپُس کۄنٛزٕ دِ۔ عثمانس دپ کیٛاہ دِ؟ کینٛہہ منٹ گژھن، تمہِ پتہٕ کرٕ بہٕ اختتام۔ فرماوُن، بہٕ حض گژھٕ۔ گوٚو۔ عثمانس ووٚن ماجہِ، ییٚلہِ بلال ووت، أمۍ دیُت دروازس دستک۔ عثمان، ائتنی المفتاح، مےٚ دِ خانہ کعبہ چہِ کۄنٛزٕ۔ عثمانس ؤژھ موج، یہِ کُس؟ دوٚپنس، یہِ چھُ بلال رضی اللہ تعالیٰ عنہ۔ یہِ چھُ سوٗزمُت پیغمبر رحمت صلی اللہ علیہ۔ کمہِ خٲطرٕ؟ أمِس چھِ کۄنٛزٕ نِنۍ۔ فرمونس، پرٛار، مہ دِس تامتھ کۄنٛزٕ۔ یہِ گوٚو نہٕ بلالس کۄنٛزٕ دِنہٕ خٲطرٕ تیار۔ وقت ییٚلہِ واریاہ گوٚو، بلال آو نہٕ واپس رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم گٔے مخاطب فاروق اعظمس کُن رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فاروق اعظمن پنُن جلال ہوو، دروازس دستک دِنہٕ پتہٕ، عثمان کۄنٛزٕ اَن۔ ماجہِ ووٚن عثمانس، یہِ کُس؟ دوٚپنس، یہِ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دوٚپنس، دِ کۄنٛزٕ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ ییٚلہِ کۄنٛزٕ دِژن فاروق اعظمس تہٕ پانہٕ تہِ آو پتہٕ پتہٕ۔ نظر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نظرہ ترٲوٕس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عثمان، یاد کر سُہ وقت، ییٚلہِ أکِس موقعس پٮ۪ٹھ مےٚ کعبۃ اللہٕچ کۄنٛجہِ ژےٚ منٛجایہِ، ژےٚ کوٚرُتھ اِنکار یِم کۄنٛزٕ، مےٚ کیٛاہ وَنیٛاومَے؟ وقت چھُ یِنہٕ وول، پنٛنیو چشمو وٕچھکھ، یِم کۄنٛزٕ دی میٲنِس دستِ مُبارکس منٛز ذاتِ پاکہِ حضرت اللہ۔ عثمان چھُ بۄن کُن چشمہٕ جُکٲیِتھ تہٕ ودان۔ فرماس، ودان کیٛازِ چھُکھ؟ اسہِ کوٚر نا اعلان، اذهبوا انتم الطلقاء لا تثریب علیکم الیوم۔ سٲری آزاد، کٲنٛسہِ نہٕ بدلہٕ، سارنٕے معاف۔ ژےٚ ہیٚیہِ نہٕ کانٛہہ بدلہٕ محمد رسول اللہ۔ دوٚپُن، بہٕ چھُس نہٕ امہِ موٗجوٗب ودان تُہۍ دِیِو مےٚ سزا۔ بہٕ چھُس امہِ موٗجوٗب ودان، مےٚ توٚگ نہٕ یہِ کلمہٕ وقتہٕ وِزِ زانُن کینٛہہ۔ مےٚ تٔج نہٕ یہِ دعوت وقتہٕ وِزِ پہچانٕنۍ۔ بس یہی قصور ہمارا ہے۔ أسۍ چھِنہٕ وٕنہِ تہِ پنُن خٲر خواہ ہٮ۪کان پرٛزنٲیِتھ کینٛہہ۔ اَسہِ کوٚر یَتھ دعوتس تہِ یِہوٚے رسہٕ بدل۔ أسۍ چھِ وَنان، ہُہ تہِ صحیح، یہِ تہِ صحیح، یہِ تہِ صحیح۔ اکھ چھُ نِوان شرکس کُن، بیٛاکھ چھُ نِوان گُستٲخی کُن، بیٛاکھ چھُ نِوان بدعتن کُن، بیٛاکھ چھُ نِوان رسوماتن تہٕ رواجاتن کُن۔ أسۍ چھِ وَنان، واعتصموا بحبل اللہ جمیعا گوٚو یہِ سورُے۔ اکھ لٔمنس مشرق کُن، بیٛاکھ لٔمنس مغرب کُن، بیٛاکھ لٔمنس شمالس کُن، بیٛاکھ لٔمنس جنوبس کُن۔ نہ، کم از کم چھُنا وٕچھُن یہِ گۄڈٕنیُک آیت الکرسی ہُنٛد کلمہٕ کیٛاہ چھُ مےٚ تقاضہٕ؟ اللہ لا الہ۔ گوٚبرو، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فرموس، تعال یا عثمان، ول سا نزدیٖک۔ آو نا نزدیٖک۔ فرموس، خذوها، رٹ یِم کۄنٛزٕ۔ یا بنی طلحہ، خذوها خالدة طالدة لا ينزعها منكم إلا ظالم۔ اے عثمان، اے بنو طلحہ کہِ فردہ، یِم گٔیے کۄنٛزٕ ژیٚے واپس۔ کمہِ خٲطرٕ؟ خالدة طالدة۔ یِم کۄنٛزٕ روزن قیامتس تام چٲنسٕے خاندانس حوالہٕ۔ لا ينزعها منكم إلا ظالم۔ یِم کۄنٛزٕ ہیٚکہِ تُہنٛدِس خاندانس سُے یوت نِتھ یُس ظٲلِم بنہِ۔ ظُلمہٕ بغٲر ہیٚکہِ نہٕ تُہنٛدِس خاندانس یہِ کۄنٛزٕ بردٲری چھیٖنِتھ۔ از تہِ وٕچھِو، امام چھِ بدلان، مےٚ کُن تھٲیزیو نظر۔ مؤذن چھِ مختلف قبیلن ہٕنٛدۍ، مگر وٕنکیٚنس تہِ چھِ کعبۃ اللہس کۄنٛزٕ بردار۔ کمہِ قبیلٕکۍ؟ قبیلے بنو طلحٕکۍ۔ قبیلے بنو طلحٕکۍ، عثمان بن طلحہ سٕنٛدِ خاندانٕکۍ۔ عزیزو، ییٚلہِ یہِ کلمہٕ أسۍ زانو تہٕ پرو، وعدٕ چھُ عرب تہِ تُہُنٛدُے، عجم تہِ تُہُنٛدُے، یوٚتام شرک روزِ۔ مےٚ کُن تھٲیزیو نیران نیران خیال۔ اگر تُہۍ دٔپِو، ہُہ تہِ صحیح تہٕ یہِ تہِ صحیح، شرک کرناے، بدعت کرناے، شرک ٲسِتھ نہ میلہِ کُنہِ قٕسمٕچ سٹیبلٹی، نہ میلہِ کُنہِ قٕسمٕچ سیٹسفیکشن، نہ میلہِ کُنہِ قٕسمُک آنر، نہ میلہِ کُنہِ قٕسمُک ریوارڈ، نہ میلہِ کُنہِ قٕسمُک ریسپیکٹ۔ أسۍ روزو ہمیشہِ پنُن پان لبن پِٹن تہٕ لُٹن، یوٚتام نہٕ أسۍ یہِ وراثت تِموٕے اصوٗلو تہٕ خطوٗطو زاننٕچ کوٗشِش کرن، یِم اصوٗل تہٕ خطوٗط متعین کٔرۍ کتاب و سنت کہِ حوالہٕ ربِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یِہوٚے چھُ یتھ منہجس تہٕ یتھ جماعتس طرے امتیاز۔ رب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ تۄہہِ چھِ اللہ تعالیٰ ہن واریاہ زیادٕ پانہٕ ؤنۍ اخوت تہٕ برادری دِژمٕژ۔ بہٕ کرٕ نہٕ تتھ انکار کینٛہہ۔ اچھا، اچھا۔ بہٕ کرٕ نہٕ انکار کینٛہہ۔ کینٛہہ منٹ گژھنیو۔ از چھُ واریاہے کٲلۍ یتھ مسجد شریفس اندر مےٚ تہِ خطبہٕ، مےٚ چھِ زٕ ترٛےٚ خطبہٕ ییٚتہِ امہِ برونٛہہ تہِ دِتمٕتۍ الحمدللہ۔ تہٕ کُنہِ کُنہِ ساتہٕ ما آسو أسۍ تۄہہِ اجازت منٛگان، دیٖوا؟ دیٖوا کِنہٕ نہٕ؟ دِیِو انشاءاللہ، مےٚ چھِ پوٗرٕ وۄمید۔ مگر از چھِ تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ اکھ امتحان اکھ، یِم تۄہہِ گوٚبٕرۍ ییٚتہِ تیار چھِو کٔرمٕتۍ، یِم یتھ دعوتس لول چھِ بران، تُہنٛز چھکھ دستِ شفقت تہٕ دستِ تعاوُن۔ یِم چھِ یژھان محلس اندر بیاکھ اکھ ژونٛگ روشن کرُن۔ ییٖتیٛاہ ژٲنٛگۍ تہٕ تیوٗتاہ گاش، ییٖتیٛاہ ژٲنٛگۍ تہٕ تیوٗتاہ گاش۔ یہِ ژونٛگ یُس یِم روشن چھِ یژھان کرُن، اتہِ تہِ آسہِ ییٚمے کلمُک باضٲبطہٕ طور اعلان، ییٚمے دعوتٕچ باضٲبطہٕ طور پروپوگیشن، یِہے دعوت یۄس کتاب و سنت کہِ حوالہٕ تُہۍ ییٚتہِ چھِو دِوان۔ اللہ تعالیٰ کٔرنیو تۄہہِ یہِ خدمت پننہِ دربار قبول۔ مگر یِمن چھِ واریاہ زیادٕ قلت تہٕ محدوٗد وسائل۔ مےٚ چھِ پوٗرٕ وۄمید أزکِس مجموعہس اندر گژھِ یِمن امہِ جامع مسجد یا مسجد شریفُک قریباً 70% بجٹ مکمل۔ کٔرِہُکھا؟ نہ سا، سرینگر چھُ لوٚت کرُن انشاءاللہ، تہٕ بہٕ کیٛاہ کرٕ؟ اگر ساوتھس منٛز مےٚ ییٖتیٛاہ آسن، بہٕ ہٮ۪کہٕ زٕ مسجد تعمیٖر کٔرِتھ۔ تۄہہِ ٲسِو وٕچھان کہِ أسۍ چھِ أکسٕے مجلس منٛز اکھ اکھ مسجد تعمیٖر۔ سرینگرس چھُس بہٕ واریاہ کال ہٮ۪تھ وٕچھان، تھوڑا لۄژر آمُت، کمزوری پہم آمٕژ، مگر تھوڑا روٗزِو بہادُر پہمتھ۔ یِمن چھُنہٕ زیادٕ ضروٗرت کینٛہہ۔ یِمن چھِ سیرٮ۪س 10-15 گاڑِ، باجرس 10-12 گاڑِ، بیٚیہِ چھِ یِمن یہِ حظ یہِ سیٖمٹس 500-600 بیگ ضروٗرت، بیٚیہِ چھُکھ شِشتٕر 150 کوینٹل۔ گۄڈٕ کرو أسۍ سیرِ برابر۔ یِمو چھِ لیٚچھمٕژ، اسہِ ہسا چھِ 10 گاڑِ ضروٗرت، اسا ٲٹھے دِمو آز۔ وٕچھو، بہٕ وٕچھ سرینگرٕکۍ کم ٲٹھ مُسلمان گژھن تیار، دپن اکھ اکھ گٲڑۍ گٔے سٲنۍ۔ بہٕ وٕچھا گۄڈٕنیُک مُسلمان کُس چھُ یُس دپہِ گۄڈٕنِچ گٲڑۍ گٔے میٲنۍ انشاءاللہ۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من بنى لله مسجدا كمفحص قطاة أو أصغر، ییٚمۍ مسجد بنٲو ژرِ ٲلِس برابر یا امہِ کھۄتہٕ تہِ لۄکٕٹ، بنى الله له بيتا في الجنة، تٔمِس تہِ بنایہِ جنتس منٛز اکھ گرٕ پروردگار۔ محدثینن پرٛژھُکھ ابن ماجہ کتاب المساجد کہِ حوالہٕ، یہِ ژرِ ٲلِس برابر نہ ہیٚکو تتہِ قیام کٔرِتھ نہ رکوع۔ فرموکھ، ژرِ ٲلِس برابر یُس میٹیریل دی۔ وۄنۍ یُس سیرِ گٲڑۍ دی، تٔمِس کیٛاہ سوزِ رۄب؟ تہِ چھُ اللہ تعالیٰ بہتر زانان۔ بہٕ وٕچھ سیرٮ۪س ٲٹھ گاڑِ، کم مسلمان؟ دپان، پرویز صٲب، گۄڈنِچ زٕ گاڑِ گٔے میانہِ۔ برادر حض، یِمو چھُ دۄہے عزت تھوٚومُت، از تہِ کوٚر یِموٕے شروٗعات، عزت تھٲیِن یِہنٛدِس اہل و عیالس، تُہنٛدِس اہل و عیالس پر۔ زٕ آیہِ، وۄنۍ روز شےٚ۔ مےٚ ووٚن 10و منٛز ٲٹھے آز۔ وۄنۍ روز شےٚ۔ شےٚ مسلمان، کُس چھُ یُس اکھ اکھ گٲڑۍ دی؟ ترٛیٚیِم گٲڑۍ کُس دی؟ زٕ آیہِ پرویز صٲبنہِ۔ ترٛیٚیِم گٲڑۍ کُس دی؟ دٔچھُن یا کھوورِ طرف یِم مےٚ مسلمان چھِ ییٚتھٮ۪نس تشریف فرما۔ سرینگر چھُ، میڈیا چھُ تیوٗت، یہِ گژھِ سٲرسٕے ریاستس منٛز وائرل۔ پتہٕ روزِ سرینگرس پام۔ دپن، یِمو ہیٚژ نہٕ یتھ مجموعہس منٛز اکھ مسجد تہِ تعمیٖر کٔرِتھ۔ مےٚ چھُنہٕ خطا کینٛہہ، خطا چھُ پتہٕ تِمنٕے یِمو میٲنۍ آواز بوٗز، پتہٕ کوٚرُکھ نہٕ اتھ پٮ۪ٹھ لبیک کینٛہہ۔ ترٛیٚیِم گٲڑۍ کُس مسلمان چھُ دِنہٕ خٲطرٕ تیار، یُس زن سیرٮ۪ن منٛز گۄڈٕنیتھ مدد کرِ؟ سیرٮ۪س ٲٹھن گاڑٮ۪ن منٛز آیہِ زٕ گاڑِ، شٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ گژھن شےٚ مسلمان انشاءاللہ العزیز تیار۔ بیٚیہِ گژھن انشاءاللہ العزیز سیٚکٮ۪س 15 گاڑِ چھِ یِمو لیٚچھمٕژ، 12 گاڑِ کرہوکھ از مکمل۔ باجرس 12 گاڑِ، 10 گاڑِ کرہوکھ از مکمل۔ گۄڈٕ کرو یِم ترٛےٚ، انشاءاللہ وٕچھو یِمن ترٛٮ۪ن میٹیریلن منٛز کُس کرِ پنُن پان سبقتس اندر پیش۔ ترٛیٚیِم گٲڑۍ کُس دی وٕنکیٚنس، یُس زن دپان بہٕ حض چھُس انشاءاللہ سیرِ گٲڑۍ دِنہٕ خٲطرٕ تیار۔ یِم ٲٹھ گاڑِ کرو مکمل رب العالمین سٕنٛدِ یژنہٕ سۭتۍ۔ رب العالمین کرِ پننِس رحم و کرمس اندر جاے۔ واریاہو مسلمانو چھِ ذمہٕ دٲری عٲیِد کٔرمٕژ۔ حلقے بسپورہ دپان، سانہِ گٔے ترٛےٚ گاڑِ، بلکہِ 3.25 گاڑِ، 1 لچھ رۄپیہِ۔ پٔرِو الحمدللہ۔ 30,000 چھُ قریباً گٲڑۍ، تی چھا؟ یِم گٔے 3.25 گاڑِ، ترٛےٚ تہٕ زٕ کٔژ گٔے؟ وۄنۍ روز ترٛےٚ گاڑِ۔ ترٛٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ گژھن بیٚیہِ ترٛےٚ مسلمان انشاءاللہ العزیز کھڑا، یِم زن ترٛٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ سبقت کرن ییٚتھٮ۪نس۔ توٚتام کرو انشاءاللہ دعا تہِ یِمو أسۍ ذمہٕ دار ٹھہرٲومٕتۍ۔ أکۍ صاحبن چھِ امے مسجد خٲطرٕ 4000 رۄپیہِ دِتمٕتۍ، صالح نکاح گژھِ سوزُن پروردگار۔ یِم تہِ بے نکاح أمِس میٲنِس عزیزس سان سوٗزِن تِمن سارنٕے صالح جوڑٕ پروردگار، صالح نکاح سوٗزنکھ پروردگار۔ تہٕ بیٚیہِ چھِ اہلیہ عبدالرشید ٹپلو، یِم زن، کیٛاہ چھِ، دعایہِ مغفرت خٲطرٕ 2000 رۄپیہِ، پروردگار کٔرِن تِمن جنت الفردوسس اندر جاے، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان۔ ڈاکٹر محمد شفیع ڈار کامیابی کے لیے، یۄس زن اللہ تعالیٰ سٕنٛدِس دربارس اندر چھِ واریاہ زیادٕ حسنِ ظن تھاوان، ظنِ نیک تھاوان کہِ اللہ تعالیٰ کرِ مےٚ کامیٲبی سۭتۍ مالا مال باقٕے بچن سان۔ أمِس میانہِ کورِ تہِ کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا۔ یِمو حالٕے نیٹ کوالیفاے کرنہٕ خٲطرٕ ایگزام دیُت، تِمن تہِ کٔرِن اللہ تعالیٰ کامیاب و کامران۔ سانٮ۪ن بچن تہٕ بچین، ییٚمِس میانہِ بچی تہِ کٔرِن اللہ تعالیٰ پنٕنۍ تایید و نصرت عطا۔ دعا تہِ کرو، مگر ترٛےٚ تہٕ زٕ پانٛژھ، ترٛےٚ گاڑِ روز۔ یہِ گژھِ نہٕ مےٚ بشرف کینٛہہ۔ ترٛٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ کُس گژھِ یُس زن دپہِ، میٲنۍ گٔے شیٚیِم گٲڑۍ انشاءاللہ۔ شیٚیِمہِ گاڑِ خٲطرٕ کُس مسلمان گژھِ کھڑا؟ تمہِ پتہٕ کرو انشاءاللہ باقٕے زٕ گاڑِ تہِ مکمل۔ عنایت اللہ صاحب، دعا اہلیہ و عیال، پروردگار کٔرنکھ اہل و عیالس رٕژر خیر بلٲیی، امن شانتی تہٕ خوشحٲلی عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ بیٚیہِ چھِ بیٛاکھ یُس زن اسہِ اکھ شخص بیمار چھُ، تٔمۍ سٕنٛدِ دعایہِ شفا خٲطرٕ حُکم، رب العالمین کٔرِن سارنٕے بیمارن شفایہِ کاملہ، أمِس بیمارس تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم یتھ ہاسپٹلس اندر بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ اہلیہ غلام قادر بٹ دعایہِ مغفرت، رب العالمین کٔرِنس کروٹ کروٹ جنتس اندر جاے، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان۔ میر عبدالرشید، یِم زن حالٕے گُزرے، رب کٔرِن تِمن تہِ جنت الفردوسس اندر جاے، کروٹ کروٹ کٔرنکھ جنتس اندر جاے۔ دۄیو بچو چھِ زٕ بِگوارِ انِمٕژ، یِمو یہِ حض یہِ یوٚتتھٕے چھِ تِم سوزمٕژ، خبر ؤری زٕ ؤری ووتکھا سۄمبراوان، تِم چھِ دپان، سانہِ طرفہٕ تہِ کٔرِو امہِ مسجد شریف خٲطرٕ یہِ نذرانہٕ قبول، یِمن سانٮ۪ن گوٚبرن بنٲیِن صالح، بیٚیہِ کٔرنکھ صلٲحیت عطا پروردگار، بنٲونکھ چشمن ہُنٛد شہجار، بیٚیہِ کٔرنکھ اُمت خٲطرٕ نفع بخش ثٲبت پروردگار، بیٚیہِ ہٲیِن یِمن مٲلِس ماجہِ یِہُنٛد بہار، یتھ سٲرسٕے سوسایٹی ہٲیِن یِمن گوٚبرن ہُنٛد بہار۔ میٖر معظم، میٖر احمد، رب العالمین بنٲیِن یِمن والدینن ہُنٛد چشم و چراغ، بیٚیہِ کٔرنکھ کتاب و سنت کہِ حوالہٕ تہِ قبول رب کائنات، بیٚیہِ بنٲینکھ اللہ تعالیٰ دیندار تہِ دُنیا دار تہِ بنٲینکھ رب کائنات تُہنٛدِس تہٕ میٲنِس اہل و عیالس سان۔ تہٕ مےٚ کرے گُزٲرِش، اگر یہِ میٹیریل تُہۍ یِمن مکمل کٔرِہو، یہِ گژھِ ہے بہتر۔ تہٕ شاید چھِ از کمزوری آمٕژ، تہٕ انشاءاللہ العزیز سٲری مسلمان کرن پننہِ پننہِ بساط مطابق۔ وۄنۍ اگر نہٕ اکھ اکھ گٲڑۍ آسہِ، أڑ گٲڑۍ یا ترٛیٚیِم حصہٕ 10,000 رۄپیہِ کُس دی، 5,000 رۄپیہِ کُس دی، 20,000 رۄپیہِ کُس دی، ییٚمِس یہِ طاقت آسہِ، سُہ کرِ یِمن پننٮ۪ن نوجوانن، یِمن پننٮ۪ن گوٚبرن تھوڑا ہمت تہٕ حوصلہٕ پیش۔ رب العالمینن چھُ وعدٕ کوٚرمُت، فرمووُکھ، یابن آدم انفق انفق علیک، اے اولاد آدم، ژٕ خرچاو میانہِ وتہِ منٛز، ژےٚ پٮ۪ٹھ خرچاے رب کائنات۔ وعدٕ کوٚر پیغمبر اکرم صلی اللہ علیہ وسلم، وداووا مرضاکم بالصدقہ، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ۔ ییٚتہِ چھِ واریاہ چھُپے رُستُم یِمن اللہ تعالیٰ ہن واریاہ یٲری چھِ کٔرمٕژ۔ اگر نہٕ کانٛہہ ناو چھُ یژھان ڈسکلوز کرُن، سُہ کٔرِن خُفی، یعنی یِمن رضاکارن دٔپنکھ، میانہِ طرفہٕ تھٲیِو 1,00,000 رۄپیہِ، 50,000، 20,000، اللہ تعالیٰ کرٮ۪کھ پننِس خیر و برکتس اندر جاے۔ أسۍ چھِ انتظامیہٕکۍ امام صٲبٕنۍ اور تمام مصلینن ہٕنٛدۍ تہٕ اطراف و اکناف پٮ۪ٹھ یِنہٕ والٮ۪ن مسلمانن ہٕنٛدۍ مشکور ممنون، یِمو ییٚتھٮ۪نس واریاہ زیادٕ صبر و تحملُک اظہار کٔرِتھ یتھ اجتماعس رونق بخش۔ اللہ تعالیٰ کٔرنو کامیٲبی تہٕ کامرٲنی اندر جاے، بیٚیہِ کٔرنو یہِ سورُے دیُن پننہِ دربارٕ قبول، بیٚیہِ تھٲینو اللہ تعالیٰ کتاب و سنت کِس اتھ کردارس پٮ۪ٹھ قائم و دائم۔ محمد شفیع ڈار صٲب صورہ دپان، میانہِ طرفہٕ تہِ تھٲیِو اکھ گٲڑۍ۔ الحمدللہ، یِم گٔے شےٚ گاڑِ، وۄنۍ روز زٕ گاڑِ۔ دۄن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ کرن بیٚیہِ تہِ کینٛہہ مسلمان انشاءاللہ العزیز پنُن نذرانہٕ پیش۔ 10,000-10,000 رۄپیہِ اگر ترٛےٚ مسلمان کرن، سۄ گٔے اکھ گٲڑۍ۔ امیُک مطلب گوٚو شےٚ مسلمان تہِ ہیٚکن یِم زن دۄن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ پنُن نذرانہٕ کرن پیش۔ رۄب کرٮ۪کھ پننِس رحم و کرمس اندر جاے، سارنٕے مسلمانن کرِ کامیٲبی تہٕ کامرٲنی اندر جاے۔ اگر نہٕ وٕنکیٚنس آسہِ، امہِ پتہٕ تہِ کرن انشاءاللہ العزیز۔ یہِ کلپ نیرِ نٮ۪بر، یِم تہِ ریاست جموں کشمیرٕکۍ غیور مسلمان آسن، یہِ مسجد چھِ بنان صورس اندر الحمدللہ۔ امہِ مسجد ہٕنٛدِ خٲطرٕ چھُ تۄہہِ سارنٕے مسلمانن بلا لحاظ مسلک و جمع، یِمن تہِ اللہ تعالیٰ ہن دیندٲری عطا کٔرمٕژ، توحید و سنتُک فہم عطا کوٚرمُت، تِمن چھِ ادبن تہٕ احترامن گُزٲرِش، یُتھُے تۄہہِ نِش یہِ گُزٲرِش واتہِ، پننہِ بساط مطابق کٔرۍزیو یتھ مسجد شریفس مکمل معاونت۔ یِم چھِو کٔژ تام گوٚبرۍ تہٕ کٔژ تام گرٕ اتھٮ۪نس، یِمو تھوڑا بیس اتھ کھڑا چھِ ہیٚچھمٕژ کٔرِتھ، مگر وُنہِ چھِ چار دیوٲرۍ تہِ کھڑا کرنے، دارِ تہِ پرٕ، دروازٕ تہِ پرٕ، سورُے میٹیریل چھُ پرٕ۔ لہذا کٔرۍزیو یِمن بھرپوٗر معاونت۔ رۄب کرِوٕ پننِس خیر و برکتس اندر جاے، بیٚیہِ کرِ تُہنٛدٮ۪ن مرحوٗمن تہِ مغفرت، سانٮ۪ن مرحوٗمن تہِ مغفرت۔ یِم سٲنۍ بُزرگ یتھ مسجد اندر چھِ وٕنکیٚنس، یِمن سارنٕے کٔرِن عزت و وقار عطا، جوانن کٔرِن کامیٲبی حفاظت عطا، بے اولادن کٔرِن اولاد صالح عطا، بے روزگارن کٔرِن رُت روزگار عطا، سارنٕے ہٕنٛدۍ ہم تہٕ غم کٔرِن دوٗر، پریشٲنی کٔرِن دوٗر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔